عمر جاوید صٲب فرسل کۄلگامہِ پٮ۪ٹھ کران سوال، فرماوان، یُس زن یہِ اعتکاف معتکف آسان چھُ، یہِ ہیٚکیٛاہ اذان دِتھ حضرت؟ معتکف یُس اعتکافس منٛز آسہِ، سُہ ہیٚکہِ اصل پٲٹھۍ اذان دِتھ۔ صحیح حضرت۔ پرواے چھُنہٕ کینٛہہ۔ ییٚتہِ چھُ عام طور پر یہِ ذہنس منٛز تھوٚمُت کہِ یُس اعتکافس ژاو، یہِ ہیٚکہِ نہٕ وۄنۍ مایکہِ پٮ۪ٹھ کھٔسِتھٕے۔ صحیح حضرت۔ اتھ پننہِ مسجد، یتھ مسجد شریفس منٛز یہِ اعتکافس چھُ، صحیح حضرت۔ تہٕ تتھ صوٗرتس منٛز ہیٚکہِ اذان تتہِ مایکہِ پٮ۪ٹھ دِتھ۔ پرواے چھُنہٕ کینٛہہ۔ کُنہِ ساتہٕ اگر نعت شریف تہِ پرِ، تتھ تہِ چھُنہٕ حرج کینٛہہ، صحیح حضرت۔ تلاوت کرُن۔ تہٕ دوٚیِم چیٖز، یا اگر یہِ ہٮ۪کو ؤنِتھ کہِ اگر مسجد نٮ۪بر کُنہِ جایہِ اذان دِوان چھِ، بے شک حضرت۔ اگر زن کُنہِ جایہِ کہِ مؤذن اذان نہیں دے سکتا، یہِ ہیٚکہِ تتٮ۪ن ٲسِتھ۔ اگر ہسا اذان خانہ، یعنی ییٚتٮ۪ن اذان دِوان چھِ، صحیح۔ کُنٮ۪ن مسجدن، جیسے کہ باہر کے علاقوں میں ہم نے دیکھا ہے، دیگر ریاستوں میں، صحیح۔ تتہِ چھُ اذان دِنُک جگہ آسان الگ، مسجد سے باہر۔ نٮ۪بر۔ صحیح۔ تٔمِس ہٮ۪کو ؤنِتھ، سُہ ہیٚکہِ نہٕ تَمہِ موٗجوٗب نٮ۪بر نیٖرِتھ کینٛہہ۔ لیکن اگر مسجد ہٕنٛدِس احاطس منٛز یہِ جاے چھِ، صحیح حضرت۔ یا دوٚیمِس پورس پٮ۪ٹھ چھِ، یا ہیٚرِ تٔلۍ کِنۍ چھِ، صحیح حضرت۔ تَتھ صوٗرتس منٛز، یا ییٚتہِ چھِ عام کٔشیٖرِ منٛز مسجد منٛزٕے اذان دِوان، صحیح حضرت۔ تو اس صورت میں معتکف یعنی اعتکاف وول ہیٚکہِ اذان دِتھ۔ بے شک۔ تہٕ اعتکافس پیٚیہِ نہٕ تٔمِس حرج کینٛہہ۔ ہاں، اگر یِتھَے کٔنۍ أمِس وعظ و تبلیغٕچ ضروٗرت پیٚیہِ تہٕ پننہِ مسجد منٛز ہیٚکہِ سُہ وعظ و تبلیغ کٔرِتھ۔ صحیح۔ ہاں، وعظ و تبلیغ کرنہٕ خٲطرٕ بیٚیِس مسجد ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ بیٚیِس مسجد ہیٚکہِ نہٕ جمعہ پرناونہِ گٔژھِتھ وعظ تبلیغ کرنہٕ خٲطرٕ تور کینٛہہ۔ ہاں، تَمہِ سۭتۍ ہیٚکہِ اعتکاف پھٕٹِتھ۔ یُس یہِ معتکف آسان چھُ، اَڑٮ۪ن جایَن چھُنہٕ جمعہ آسان کینٛہہ، بیٚیِس جامعس منٛز ہیٚکیٛاہ یہِ نٮ۪ماز پرنہِ گٔژھِتھ؟ آ، یہِ چھُ پوٗرٕ وِسعت آصف صٲب، مستقل انشاءاللہ کرو أسۍ برونٛٹھ کُن اَتھ مُتعلق مستقل اکھ یِہوٚے پروگرام یا اعتکافس قٕصہٕ مُتعلق۔ اکھ۔ تہٕ مختصر وۄنۍ پرٛژھوٗ تۄہہِ ییٚتٮ۪ن کہِ ییٚمِس یَتھ مسجد نہٕ اعتکاف آسہِ، تٔمِس اگر دٔچھُن کھووُر تَتھ مسجد منٛز اعتکاف چھُ بیٚیِس جامع مسجد منٛز، حضرت۔ تَمہِ ساتہٕ ہیٚکہِ سُہ نمازِ جمعہ پرنہٕ خٲطرٕ تَتھ مسجد گٔژھِتھ۔ گٔژھِتھ، صحیح حضرت۔ وعظ و تبلیغ بوزنہِ نہٕ کینٛہہ۔ وعظ تبلیغ کرنہِ نہٕ کینٛہہ۔ بلکہ محض نماز کے لیے، بلکہ صحیح۔ حکم چھُ بہتر گوٚو یہِ، سُنت گوٚژھ سُہ اَتی پننہِ مسجد پرُن۔ بے شک حضرت۔ یا یہ ہے کہ 2 منٹ، 3 منٹ نماز سے پہلے پہنچ جائے۔ اگر 1:30 بجے نماز چھِ، وہ 1:25 پہ پہنچ جائے۔ بے شک حضرت۔ بس، یہِ نہٕ کینٛہہ کہِ وَلہٕ 1 بجہِ آز کرو ٹایم پاس توٗرۍ۔ صحیح حضرت۔ ہاں، 12 بجہِ نیران کیٛاہ وَلہٕ سا آز کھنہِ تہِ بوزو، ٹھیٖک چھُ حضرت۔